محترم میرے پیارے بھائیو اور بہنو، السلام علیکم۔ مےٚ چھُ پتہ تُہۍ چھِو سٲری مےٚ زانان ٹی وی یَس پٮ۪ٹھ۔ بہٕ چھُس نہٕ تعارُفُک محتاج کینٛہہ، بلکہِ تۄہہِ آسہِ میون ناو سارنٕے پتہ، میون ناو چھُ قیوم بادشاہ۔ ییٚلہِ تہِ کانٛہہ ایم ایل اے پنٕنۍ ووٹ ژھانٛڈنہِ یِوان چھِ، تَمہِ ساتہٕ چھِ تِم کھۄرن لاگان اَتھٕ، دَپان چھِ، "اَسہِ ترٛٲوۍتو ووٹ۔" وٕنکیٚنَس سانہِ کٔشیٖرِ منٛز ییٖژاہ کرٛایسِس، خاص کر بجلی ہٕنٛز کرٛایسِس، آبٕچ کرٛایسِس، یُس نہٕ تِم دوٗر ہٮ۪کان کٔرِتھ چھِ کِہیٖنۍ۔ تِمَن چھُ بس یِہوٚے لالٕچ آسان کہِ أسۍ بیٚہمو منسٹر کُرسی پٮ۪ٹھ۔ تِم گٔژھۍ تَمہِ کھۄتہٕ آسٕنۍ کموڈن پٮ۪ٹھ۔ تِہنٛز جاے گٔژھ نہٕ آسٕنۍ منسٹر کُرسی پٮ۪ٹھ کینٛہہ، بلکہِ تِم گٔژھۍ باتھ روٗمن، کموڈن پٮ۪ٹھ آسٕنۍ۔ محترم میرے پیارے بھائیو، تُہۍ چھِو وٕچھان سٲری میٲنۍ ڈرامہ، تُہۍ چھِو یہِ کوٗشِش کران کہِ یہِ قیوم بادشاہ چھُ جوک ونان، مگر بہٕ چھُس نہٕ جوک ونان کینٛہہ، بلکہِ بہٕ چھُس تُہنٛز خدمت کران۔ پننہِ ییٚمہِ زبٲنۍ سۭتۍ چھُس بہٕ تُہنٛز کتھ واتناوان گورنمنٹس تام، یُس گورنمنٹ نہٕ تُہنٛز کٲم کران چھِ کینٛہہ، بلکہِ بہٕ چھُس پننہِ زبٲنۍ سۭتۍ تُہنٛز یِم کرٛایسِس دوٗر ہٮ۪کان کٔرِتھ۔ اس لیے آز بنٲیِو تُہۍ مےٚ پننہِ کٔشیٖرِ ہُنٛد ایم ایل اے یا پننہِ کانسٹچُونسی ہُنٛد ایم ایل اے۔ انشاءاللہ، انشاءاللہ، یہِ کرٛایسِس گژھِ دوٗر۔ میٲنۍ کٲم گٔے، تۄہہِ آسہِ پگاہ لامپن ہاوُن لالٹیٖن، تہِ یی نہٕ پاور زٕہٕنۍ۔ یِتھَے کٔنۍ چھُس بہٕ تِموٕے منٛز اکھ ایم ایل اے اکھ یا پننہِ کانسٹچُونسی ہُنٛد منسٹر اکھ۔ تُہۍ پکناومو نہٕ بہٕ گاڑٮ۪ن منٛز کینٛہہ، بلکہِ پکناومو بہٕ تُہۍ سایکلن پٮ۪ٹھ، یتھ خرچہٕ کم چھِ۔ یِتھَے کٔنۍ چھِ وٕنکیٚنٕکۍ سٲنۍ منسٹر، یِم چھِ بس رۄپین پتہٕ، بیٚیہِ پننٮ۪ن مکانن پتہٕ۔ اَسہِ کِتھ کٔنۍ گژھِ رنٛگ تہٕ روغن یتھ مکانس، بجلی کِتھ کٔنۍ پکہِ۔ بہٕ چھُس ونان کہِ اگر یہِ تُہنٛز کتھ گورنمنٹس تام واتہِ ہے، تُہۍ تہِ گٔژھِو آباد۔ وٕنکیٚنس تِتھۍ لڑکہٕ یِم تعلیٖم یافتہٕ ٲسِتھ چھِ بیکار، یُس نہٕ منسٹر یِہنٛز خدمت کران چھِ کینٛہہ۔ یِہنٛز خدمت اگر یی ہے کرنہٕ، یِم تہِ لگہن وٕنکیٚنس بالہٕ بچہِ۔ بہٕ چھُس منسٹرن تہٕ پننِس گورنمنٹس اپیل کران کہِ یِمن ہٕنٛز کٲم، یہِ کرٛایسِس یِہنٛز تہِ گٔژھ دوٗر گژھٕنۍ، کیازِ بہٕ تہِ کرٕ ہا کنہِ جنگ، یِتھ کٔنۍ وٕنکیٚنس لۄکٕٹۍ بچہِ کنہِ جنگ کران چھِ۔ یِتھ کٔنۍ ہُہ ٲس تِتھ۔